توے چھِ عزادٲری ہٕنٛدِ مجلسن سۭتۍ لُکن دُشمنی۔ توے چھِ لُکھ دِوان پریس کانفرنس، دپان، "ہے، اتہِ متہٕ دیٖتو، اتہِ متہٕ دیٖتو مجلس کرنہٕ۔" وۄنۍ آو مےٚ وننہٕ، دوٚپُکھ، یِمو راتھ پریس کانفرنس ٲس دِژمٕژ، مِرگونڈس منٛز گژھِ نہٕ عزادٲری کرنہٕ یِنۍ کینٛہہ، تِم تہِ ہسا ٲسۍ مجلسہِ منٛز۔ دوٚپُکھ، شاید چھُ امہِ خٲطرٕ آمُت، یِمن ہسا چھُ کینٛہہ گڑبڑ کرُن۔ مےٚ دوٚپمکھ، نا، یِمن نہ چھُنہٕ گڑبڑ کرُن۔ یہِ حظ چھُ حسین بُلاوان سارنٕے۔ امام حسین سٕنٛدۍ دروازٕ چھِ سارنٕے خٲطرٕ یِوان۔ یِم نہ چھِنہٕ تَمہِ خٲطرٕ۔ یہِ چھُ نیٚبرۍ کِنۍ استعمال گژھان، مگر پتہٕ چھُ دِل ونان، أتھۍ حسینی مجلسہِ منٛز گژھو، أتی کرو توبہٕ۔ یہِ راتھ تام غلط کوٚر، تہِ شیرو أتی۔ امام حسینس کرو تھپھ، امام حسین واتناوِ خدایس۔ واریاہ کوٗشِش کٔرٕکھ کہِ مجلس گٔژھ نہٕ گژھٕنۍ، مگر یہِ گام یُس چھُ، ییٚتہِ یِم سٲری لُکھ، چاہے کُنہِ تہِ جماعتس سۭتۍ وابستہٕ آسن، یِم گامٕکۍ لُکھ چھِ بڑٕ امن پسند لُکھ، یِم چھِ بڑٕ پٔرمٕتۍ لیکھمٕتۍ منظم لُکھ۔ یِم امن پسند لُکھ چھِ یژھان امن پسند اجتماع کرُن۔ اس لیے یہِ مجلس ہیٚچ مُمکِن گٔژھِتھ۔ أسۍ چھِ ڈی سی صٲبس، ڈی سی بارہمولہ صٲبس تہِ شُکریہ کران، تٔمۍ تہِ کوٚر واریاہ فیسلٹیٹ۔ ایس ایس پی بارہمولہ تہِ شُکریہ ادا کران۔ تہٕ خصوٗصاً یُس ییٚتہِ ڈی او صٲب تہٕ ایس ایچ او صٲب چھُ، یِہُنٛد تہِ چھُ شُکریہ کران۔ اگر نہٕ یِم آسان، شاید یہِ مجلس گژھِ ہا نہٕ۔ یِمن توٚر فِکرِ حق کیٛاہ چھُ۔ یِمو وُچھ فرض تہِ آرام سان گٔے مجلس، آرام سان مۄکلے مجلس، اختتام پذیٖر گٔے۔ یِمن توٚر فِکرِ یُہُس تہِ، یِم ہا چھِ امن پسند لُکھ، یِم نہ نِن نہٕ قانوٗن پننِس اتھس منٛز۔ اس لیے شابٲشی چھِ تۄہہِ۔ دراصل شابٲشی چھُنہٕ، دراصل تۄہہِ چھو یہِ ذمہٕ دٲری۔ أکِس حسینیَس چھِ یِہے ذمہٕ دٲری، امن پسند روزُن۔ حسینی کرِ ظلم برداشت، مگر بیٚیہِ کٲنٛسہِ پٮ۪ٹھ دی نہٕ ظلم گژھنہٕ، پانہٕ کرِ نہٕ بیٚیِس پٮ۪ٹھ ظلم۔ یِتھ پٲٹھۍ تُہۍ صُبح پٮ۪ٹھٕ آرام سان بیٖٹھِو، پُرامن طور عزادٲری کٔرٕو، امیُک اجر دِیو حضرت زہرا سلام اللہ۔ رٲضی روزو حضرت سید الساجدین علیہ السلام۔ واقعاً حقیقتاً یہِ عزادٲری ہُنٛد طریٖقہٕ چھُ یِہوٚے زِ عزادٲری منٛز وٕچھو أسۍ سون کردار کیُتھ گژھِ آسُن۔ أسۍ گژھو نہٕ بیٚیِس خٲطرٕ مزاحمت ایجاد کرٕنۍ۔ اس لیے أسۍ چھِ انتظامیہ شُکریہ ادا کران، تِمو دیُت یہِ مجلس گژھنہٕ۔